اگر یہ مطافس منز یہ نہ کرنے کہیں دویمس پورس منز کرو تتھ آس زیادہ اجر کیاز دویمس پورس پیٹھ طواف کرن چھ زیادہ مشکل بن بن طواف کرنس زن چھ ہتھ قدم پیون پکن ہو چھ پیون ڈوڑ ہتھ قدم پکن لہذا سہ چھ زیادہ فضیلت البتہ یوت و تیوت چھ کوشش کرے اگر بن یی کیاز تھکاوٹ آس واریاہ گمز بن چھ گژھان طواف کرن سہل بہرحال سہ وچھو تُہۍ تٔتی اگر تمہِ دۄہ تہِ احرام ورٲے ٲسۍ نہٕ دِوان اژنہٕ دہ ذی الحجہ تہِ کِہیٖنۍ ویسے گژھن دِنۍ اژنہٕ دہ ذی الحجہ اگر نہٕ دِوان ٲسۍ اژنہٕ کِہیٖنۍ تیٚلہِ کٔرِو دوٚیمِس پورس پٮ۪ٹھ کانٛہہ تہِ چپٕے ہٮ۪کو لٲگِتھ کٕہٕنۍ پرواے چھُنہٕ البتہ سۄ گژھِ نہٕ گۄڈو ہیوٚر آسٕنۍ کینٛہہ لنجہِ دار ٲسِن سُیِتھ ٲسِن البتہ وَنو بہٕ تۄہہِ وٕنکیٚنَس چھِ بازرَس منٛز یِوان چَپنہِ یِمن تَلہٕ فوم چھُ بَڑٕ موٚٹ آسان سۄ آرتھو ٹایپٕچ چَپٕنۍ چھِ یِوان یَتھ فوم چھُ موٚٹ آسان کوٗشِش کٔرزیو سۄے چَپٕنۍ اَننٕچ یۄس یہِ کانٛہہ چَپٕنۍ چھِ یِوان سُہ چھِ آسان سخت سۄ سخت چَپٕنۍ أنۍ زیو نہٕ تَمہِ سۭتۍ چھِ پَتہٕ زخم یِوان کھورَن بوٗزتھا بہٕ وَنہٕ ہا کۄس چَپٕنۍ چھِ ییٚمہِ سۭتۍ زخم چھِ یِوان مگر مےٚ آسَن تِم کَمپٔنی وٲلۍ پَکان گَرٕ پَکان یہِ کیٛاہ حظ ووٚنُت اَتھ چھُنہ پٮ۪وان کھوژُن لِہذا سخت چپٕنۍ ییٚمہِ سایڈ نہ ییٚمہِ سایڈ سخت چَپٕنۍ گژھِ نہٕ آسٕنۍ سخت چَپٕنۍ گژھِ نہٕ آسٕنۍ کینٛہہ آرتھو ٹایپ چَپٕنۍ چھِ آسان بازرٕ چھِ یِوان بَڑٕ نَرم چَپنہِ چھِ یِوان تِم تہٕ نٔتیٖجَتَن سُہ روزِ اِنشاء اللہ بہتر وٕچھ حظ أمِس پَزِ نہٕ احرام کھولُن قصر یا حلق بغٲر کِہیٖنۍ أمِس پَزِ گۄڈٕ قصر یا حلق کَرُن اَدٕ کھولُن عُمرہ اگر أمۍ عُمرہ یہِ نہ یہِ احرام کھوٗل ژادر کھوٗج قصر یا حلق برونٛہہ اہلِ علمو منٛز چھِ اکھ طبقہٕ وَنان أمِس ہسا چھُ تیٚلہِ جُرمان دیُن فِدی دیُن دَم دیُن لِہذا چھِ کوٗشِش أمِس کَرٕنۍ یِژھ غلطی گٔژھ نہٕ گژھٕنۍ کینٛہہ قصر یا حلق گوٚژھ گۄڈٕ کَرُن اَدٕ گوٚژھ تَمہِ پَتہٕ یُن احرام کھولنہٕ اَمیُک چھُ بَڑٕ خاص خیال تھاوُن اہن حظ احرام چھُ گَنٛڈُن میٖقات پٮ۪ٹھ احرام چھُ گَنٛڈُن میٖقات پٮ۪ٹھ یِم چیٖز گژھن میٖقات پٮ۪ٹھٕے کَرٕنۍ البتہ اگر تۄہہِ کانٛہہ مجبوٗری آسہِ مثلاً یِم وَنان دَپان ہے أسۍ نَسا رُکو نہٕ میٖقاتَس پٮ۪ٹھ کِہیٖنۍ یا بۄن نَسا دِمو نہٕ وَسنہٕ کِہیٖنۍ تیٚلہِ چھُ ہوٹلَس منٛز لاگُن جٲیِز ییٚلہِ مجبوٗری آسہِ اگر نہٕ تیٚلہِ پَزِ احرام لاگُن کَتہِ میٖقاتَس پٮ۪ٹھ تورٕ یِوُن چھُ پَتہٕ زٕ رَقٕس نٮ۪ماز پَرنہِ سۄنَتھ یورٕ چھُنہٕ ضروٗری کینٛہہ بیٚیہِ چھُ تورٕ یِوُن پَتہٕ دعوت کَرٕنۍ سۄنَتھ یورٕ گژھنہٕ وِزِ نہٕ کینٛہہ مسجِد منٛز یہِ چھِ بعض اوقات چھِنہ دعوت کَران یورٕ گژھنہٕ وِزی اَصلی چھُ سۄنَتھ دعوت کَرٕنۍ سفرٕ پٮ۪ٹھ یِتھ سفرَس نیرنہٕ وِزِ نہٕ کینٛہہ سُہ چھُ جٲیِز بِلکُل تَتھ چھُنہٕ کانٛہہ پَرواے تَمہِ دۄہ چھُ بیٚیہِ جَمرات کَرُن تہٕ اَدٕ نیرُن تِم ترٛےٚ یِن تٔمِس مُجرہ آ تِم ترٛےٚ چھِ مُجرہ اہن حظ سُہ چھُنہٕ جٲیِز کینٛہہ نہ یا چھُ پوٗرٕ مَس کَٹٲے کَرٕنۍ یا چھُ پوٗرٕ مَس کاسُن ژٮ۪پہٕ دِنَس کوٚر منع رسول اللہ صلی اللہ علیہ وسلم حرمٕچ پابندی چھِ توتہِ بِلکُل
حرمچہ پابندیو منچ یہ کہ ات گھس نا کم مسیت انسان کرن کی الحاد کرن کی اتک گاس چھ ژٹن کی اتک شکار چھ کرن کی مگر تم چیز چھ حجس موقع تہ کہین نہ نہ امس گھن امس ہم چکر مجرا اہن حظ امس ہم چکر مجرا مستوراتن مس رٹن اس زن محرم اس سہ رٹ مس پنس اتس من اخرس پہ رٹ اونگجہ گنڈس برابر پہ ٹٹ سوئی اونگجہ گنڈس برابر ٹٹ مستورات ہند مس ام سن حلق تو کسر یوت مردس یوت خطر سائی یل کرن تت یل دو تلن سوت چھ مردس یوت خطر زہر تا اثر اگر اخ گروپ اذان دی باقی دپان یہ مجرا ہر کھن پنے پنے اذان دی کی نہ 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 سہ طواف درست کی طواف درست کی کہ انسان کر ونکس زر چکر پہ کر بیس سات بیس زر چکر سہ طواف درست ایام سارے کام ہیکن کر طواف بغیر بیش نماز سو ہیکن پڑھت کی تیس پائی منا تہ گھن مزدلفہ تہ گھن عرفات تہ گھن تمام کام طواف کرن نہ نہ سائے تہ کرن نہ کیاز آز کل چھ سائے ہن جائے مسجد میں شامل سائے ہیکن نہ کرت کی نہ اس زن یہ غلامی ہند یہ ماننا اس غلام اس پہ حج فرض کہیں یہ صحیح کنسپٹ یہ سہ غلام اس زن زر خرید آس نشن یمس زن مالک سند اجازت بغیر کم کرنس آس نہ اجازت کی اس زن بروٹ اس آسان غلامی ہند تصور یہ سی غلام اور آزادس پہ حج فرض تو تمس غلامس جمعہ تہ فرض کہیں تمس غلامس جمعہ تہ فرض کہیں یہ سیاسی غلامی تو سیاسی قبضہ تو سیاسی کتیں مراد کی اس ونان اس غلام اس حج فرض یہ گو ڈرامہ یہ گئی سیاست دان ڈرامہ بزی بوس حض گئی تم لک پہ پاور ژور تران دپان کی باطل حکومت لہذا یہ پاور ژور نیون جائز واللہ عالم مثال یہ پرسو مفتی صاحبس البتہ طواف ہیکہ کرت طوافس چھ پرواے یہ ہیکہ طواف کرت اتھ دوران بیس سند طرفے یہ ہیکہ دعا کرت اتھ دوران بیس مگر چونکہ یہ احرامس مز یہ مطلب کنیکٹنگ عبادت کیا یہ نیرا بی اک ساتن ہلس مز پتہ کر بی سند بدل کان چیز واللہ علم مثال پانس کھاڑن کان چیز یم کی تک چھ کان پرواے وچ حض یمو ون اگر کنگو کرو دوران احرام پتہ مس نیر تمہ سی تک چھ کان پرواے امس فری دین دم دین کی میقات پہ احرام گانڈن واجب امس دم دین
اور اگر ممکن آس واپس میقاتس پہ واتن تیل واپس گھن میقات کن تہ چیز کثرت سہن ٹھیک کی البتہ اس مسلمان ونکس خانہ کعبہ ست سہ محبت والن عقیدت بعض اوقات تمہ محبت ست مومن پسند کران بہ تلہ خانہ کعبہ فوٹو تو منہس مز شدت تیچا سخت اختیار کریں تو یہ ٹھیک کی خانہ کعبہ کی محبت آو نا ہچن یتھ اور وت یہ کر مونی یہ کیا جا ہچن اگر پیغمبر صاحب نے وقت آسا کیمرہ موبائل آسا فوٹو تلن وول صحاب تلہن نا ات فوٹو یہ امیک محبت البتہ انسان گھن ات مز گرک پت گھن کی پت گھن ات ست روزن اند ہت کی وا اکا دکا اخ فوٹو تلن پانس ات ست اللہ تعالیٰ لکھس ات ثواب البتہ مبالغہ گھن ات مز کرن کثرت گھن ات مز کرن کی شریعتن ہچنو یل خانہ کعبہ وتہ وات خانہ کعبہ رٹزن نال مت پیغمبر صاحب فرمو اس ملتظمس نش خانہ کعبہ سے جسم حصہ لاگ تاتھ حصس پہ نار حرام خانہ کعبہ نال مت رٹن بوس کر مونی مونی کرن رکن یمانی اس نہ نہ رکن یمانی اس فاش دن اتھ لاگ یہ محبت کا اظہار عقیدت کا اظہار اگر ات پہ اخ انسان کن سات محبت موجود فوٹو تلے ان شاء اللہ ومید سے ثواب آس گورا آس نا کی مگر کثرت گھن انسان کرن پتہ بن یہ لہو لعب پتہ بن یہ امس شغل شاغل یا ات ست آور ام سن ٹوٹل ہم غم آس بہ ویڈیو بناو بہ کتیا فوٹو تلو بہ کتا لائک کر پگہ حاصل کتیا شیئر کر سن ٹھیک کی کنہ پھل گھن آن سات اکس اکس جمراتس خطر تم گھن آن مکائی پھلس سم انسان تل کن پھل بسم اللہ اللہ اکبر یہ ات پولس یتن یا مت یتن مگر ات حوزس مز گھن بڑ حوض بنت ات حوزس مز گن پھل وات سہل تو آسان طریقہ بروٹ اس تین بیڑ ویڑ گھن ون بیڑ ویڑ گھن کی وسان جا بالکل یل مسجد عائشہ پہ عمرہ کرنا اجازت تمس خاتون یہ بھی سیدہ عائشہ صدیقہ ہش کان تیس پرابلم گھ خاتون آسان باقی گو سیدہ عائشہ صدیقہ اس بوئے ست عبد الرحمن تم کور تر پہ بیا عمرہ کہیں لہذا مردن پہ یہ چیز کرن جیرانہ اہل مکان خطر تم نیرن تمن سے سہ اقرب ہل یم آفاقی آسن نبر پہ لوک ہند تہند خطر چنی کی تم کرن میقات کراس نہ مدت چھن ثابت کیا البتہ دپان ورس مز دپان ورس مز اکوئے عمرہ یا اکس سفرس مز اکوئے عمرہ البتہ مدت چھن ثابت کی یا کرن المنازل گھن تت پہ ہکو کر مگر اس یمو ون نا کیا خاج صاحب آس مدینہ پہ مثلاً آمت وی مزہ دہن پیار ات مز ہیکیا نیرت یہ کرو تم مفتی صبس نش معلوم بہتر ات دوران نیر نا کی گو تیل گومت یلم لم کن اس گھن تیل یلم لم ٹھیک حج پتہ حج پتہ سہل حج پتہ اک احرام مز درامت حج پتہ سہل سہ مسلہ پتہ ہیکو کر اصل پہ پتہ ہیکو کر
تم دہ منٹ مکلے یم اس ونیو سوال جواب خطر بلکہ گئی علاوہ ہاں محرم کس ہیک بنت مشہور آج یمس سیت نی زندگی من زہ خاندر یہ یمس سیت نی خاندر یہ کہیں طواف ہیکو کنس بدل آ طواف ہیکو بیس بدل کر تہ کمس متعلق پرسن اصلی ونو تہ کمس فلان سیت یہ تل حس مان کمس ان جنرل گو یمس سیت نی نکاح یہ زہ تھی پریو اور مثلاً فلان سیت ہیک حس کر پیترس سیت ہیک کر پیترس سیت یہ باوز زہ نکاح مامس سیت ہیک کر مامس سیت یہ بین زہ نکاح ماسوس سیت ہیک کر ماس تو یہ خاتون یہ جمع کر نکاح میں جائز کہین سو زام تورس سیت ہیک کر زام تورس سیت یہ نکاح کہین یہ ونان نماز من ہوا سجدس دوران پنہ مقامی زبان من دعا کر نماز من کی مسجد عائشہ پہ ہوا عمرہ کرت یہ آو یہ سوال مستورات کے لیے بال کاٹنے کا حکم یہ تہ آو یہ سوال کہ اونگجہ گنڈس سمت ثر عورتوں کے احرام کے بارے میں کیا حکم ہے یمن چھ یہ کہ یمن چھ احرام پنس عام لباسس من یت من زیب و زینت آس کہین البتہ یمن چھن ات پنج لاگن کی یا یمن چھن بتھس سہ نقاب گنڈن کی اس بتھس پہ گنڈت آس بند آس بلکہ یمن چھ تھون سہ سڑ یس بار بار وس پین خدشہ آس تاکہ یہ تم بار بار تھون بیئی بار بار تھون بیئی ام سی روزن یم حساس بیئی روزن زندہ کیش احرامس من یت پہ مرد امس چادر بار بار وس پیون امس بیئی کھال واپس تاکہ یہ روز بیدار مغز کہ نسا بس احرامس من دپا زین چھپایا ات تو بت یل زین تر غیر محرم آسان یہ چھپائے مگر امس آو ون ات پنج لگ زن کہین امس آو ون ات چھپائے زن کہین ات پنج لاگن سیت گس نا یہ فارغل بال امس مکلی پریشانی نہ امس ات پنج کارن البتہ ات چھ امس چھپاون امس تھون یم شکار فستال امس تھون یم ابایا پت کن کھٹت یعنی اک طرف چھپائے یہ پان تہ اور بی طرف روز یہ حساس تہ عائشہ صدیقہ فرماؤ رضی اللہ تعالیٰ عنہ اس آس حجس من بت اس آسان نونی یل پت اپ غیر محرم قفل اس نیران اس آس تم سات سڑ تھوان بتس پہ تم اس مکلاوان نیرت اس آس بی والان یم زن چیز گئی کات چھ آسان نہ نہ تات چھن پروائی کی تات چھن پروائی کی حجس دوران کیا نمازِ ہندن سنتن ہند حکم نمازِ ہند سنت گھن ادا کرنے مکہ شریفس من مدینہ منورس من البتہ یم سات تہ یپ منا عرفات ات من پڑھ قصر اور ات دوران چھ سنت پڑھنے کہین البتہ وطر پڑھ بیس فجر سنت پڑھ اک صاحب پرسمت عقیقک سوال کہ مے سا بچہ تمن ہند عقیق رودمت کرنے بہ کرا حج بروٹ یہ کتن حج کرت پتہ چھنا امس توڑ یون دعوت کرنی حج پہ یتن واپس یہ کرتن دعوت اور تا دعوت اس یس ماز لگ سہ لگتن عقیقو سہ روز زیادہ بہتر اگر تمن ہند تر کان حرج چھ اور خاص کر عقیقہ تمن ہند یم زن زند روزن یم چھ ونا خانہ کعب کس ہر حصس ہیکوا چھویت نہ یہ چون ملتظمس حجر اسودس بیٚیہِ رُکنہِ یمانیس آ بالکل بالکل تی گژھِ کرُن تہِ نہ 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 مستورات چھِنہٕ یلہٕ ترٛاوٕنۍ کینٛہہ تی گژھِ کرُن تہِ کیازِ اکہِ ساتہٕ اگر خۄدا نخواستہٕ یہِ اتھ منٛز یلہٕ گٔے پتہٕ چھُ راونہٕ خٲطرٕ پتہٕ یی نہٕ اتھے پتہٕ چھُ راونہٕ خٲطرٕ یِتھے پٲٹھۍ اَیرپوٹو پٮ۪ٹھ تھپھ تھاوٕنۍ کٔرِتھ بوٗز حظ یا یِتھے پٲٹھۍ فون أمِس اتھٮ۪ن دیُن آز کل چھُ سہل فون زٕ تھٲے اکھ فون تھوٚو أمِس اتھِ اکھ تھوٚو پانس اتھِ تمہِ سۭتۍ چھِ واریاہ سہوٗلیت گژھان تیٚلہِ چھِ حظ ییٖژاہن کٲفی ییٚتٮ۪ن اگر تحصیٖلٕکۍ ذمہٕ دار آسن یا مقٲمی تِم ہٮ۪کن پروگرام برونٛٹھ پکنٲیِتھ بہٕ ہٮ۪مہٕ اِجازت سبحانک اللہم و بحمدک اشہدُ ان لا الہ الا انت استغفرک و اتوب الیک السلام علیکم ورحمۃ اللہ وبرکاتہ